من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق. صدق الله العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، ربنا زدنا علما وعملا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون. محترم بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ رب العزت سُنٛد چھُ سٮ۪ٹھاہ کرم، سٮ۪ٹھاہ احسان، ییٚمۍ رب ذوالجلالن أسۍ صحیح سلامت تھٲیِتھ پننِس پاک گرس منٛز جمع کٔرۍ۔ اللہ تعالیٰ کٔرِنۍ یہِ سون جمع گژھُن قبوٗل۔ یہِ بنٲیِن، یہِ بِہُن، یہِ بوزُن تہٕ یہِ ونُن بنٲیِن سانہِ خٲطرٕ دُنیاہس منٛز نجاتُک ذٔریعہٕ، دُنیاہس منٛز ہدایتُک ذٔریعہٕ، دُنیاہس منٛز کامیٲبی ہُنٛد ذٔریعہٕ، اور مرنہٕ پتہٕ تہِ بنٲیِن سانہِ مغفرت تہٕ نجاتُک ذٔریعہٕ۔ بزرگو، زندگی چھِ سٮ۪ٹھاہ زیادٕ قۭمتی۔ یہِ ؤنِو تٔمِس زندگی ہُنٛد قۭمت، یُس ڈاکٹر صٲبس نِش گوٚو اور تٔمِس اوس خدا نخواستہ، اللہ تعالیٰ کٔرِن سٲرسٕے اُمتس حفاظت، سانٮ۪ن گرن تہِ کٔرِن حفاظت، کہِ تٔمِس اوس کانٛہہ وٕلٹہٕ دود درٛامُت۔ اور ڈاکٹر صٲبن أمۍ سٕنٛدۍ سٲری ٹیسٹ وغیرہ وٕچھِتھ ووٚننس کہِ میانہِ تجربہٕ حساب چھُے ژےٚ زندگی ہُنٛد ٲخری رٮ۪تھ۔ أمِس شخصہٕ سٕنٛز حالت وٕچھِو کیٛاہ آسہِ۔ اور أمِس ترِ پننہِ جایہِ فکرِ، یہِ اکھ اکھ دۄہ کوٗتاہ احتیاط سان تہٕ قدردٲنی سان گُزارِ انسان۔ کہِ ٲخری زندگی ہُنٛد رٮ۪تھ چھُ، زیادٕ سے زیادٕ ہیٚکہِ تجربہٕ ڈاکٹر صٲبُن غلط تہِ گٔژھِتھ، 10 دۄہ ما میلن علاوٕ، بیٚیہِ کیٛاہ گژھِ؟ لیکن چٲنۍ ظٲہری حالت صحتٕچ وٕچھِتھ چھُ مےٚ باسان کہِ رٮ۪تھ علاوٕ نیری نہٕ ژےٚ۔ یہِ رٮ۪تھ تہِ آسہِ أمِس خٲطرٕ موتہٕ کھۄتہٕ بدتر۔ نہ آسہِ دۄہلہِ آرام تہٕ نہ آسہِ راتس قرار۔ گٲنٛٹٕچ قۭمتھ ؤنِو تٔمِس، یُس ایئرپورٹ ووت تہٕ گٲنٛٹہٕ برونٛٹھٕے ٲس فلایٹ درٛامٕژ۔ یہِ پھسیو بِچور ٹریفک جامس منٛز۔ امہِ گٲنٛٹُک قۭمتھ ؤنِو أمِس۔ اکہِ مارکسُک قۭمتھ ؤنِو تٔمِس سٹوڈنٹس، تٔمِس طالبہِ علمس، یُس اکہِ مارکہٕ سۭتۍ فیل گوٚو۔ اور اکھ mini second, a fraction of a second یتھ ونان چھِ، تمیُک قۭمتھ ؤنِو تٔمِس، یِم اولمپک ریسر چھِنہ آسان، پتہٕ چھُ سُہ اکہِ منی سیکنڈ سۭتۍ ہوران، کہِ بیٛاکھ مدِ مقابل چھُ آسان اکھ سیکنڈ، اکہِ سیکنڈُک دٔہِم حصہٕ تٔمِس برونٛٹھ گوٚمُت، سُہ چھُ تمہِ سۭتۍ زینان، ہُہ چھُ تمہِ سۭتۍ ہاران۔ أسۍ نِش چھُنہٕ سُہ مسلہٕ۔ أسۍ چھُ اللہ تعالیٰ ہن یوٗتاہ بیکار وقت دیُتمُت سانٮ۪ن جوانن کہِ تِمن چھِ گٲنٛٹہٕ واد گژھان سڑکہٕ پینجن پٮ۪ٹھ، تِمن چھُنہٕ تتھ احساس تہِ کہِ میون گٲنٛٹہٕ گوٚو ضایع، میون اکھ دۄہ گوٚو ضایع۔ کٲنٛسہِ ونان، "ژٕ کیٛاہ سا کران ییٚتٮ۪تھ؟" بس حظ ٹایم پاس کران، وقت گُزٲری کران۔ حالانکہ مسلمان سُنٛد ہر کانٛہہ عمل، ہر کانٛہہ وقت گژھِ آسُن، یہِ گژھِ کُنہِ نتہٕ کُنہِ کامہِ لگُن، یہِ گژھِ فروٹفل آسُن۔ یا گژھِ یہِ پنٕنۍ خدمت آسُن کران، یا گژھِ پننٮ۪ن گرِکٮ۪ن ہٕنٛز خدمت آسان کران، یا محلٕچ خدمت آسان کران، یا پوٗرٕ عوامٕچ خدمت آسان کران۔ مسلمان سٕنٛز زندگی چھنہٕ بیکار آسان کینٛہہ، ٹایم پاس چھُ سڑکن پٮ۪ٹھ چلان، درباردٲری چھِ سڑکن پٮ۪ٹھ چلان، یا درباردٲری نہٕ فٲیدَے چھُ کانٛہہ۔ وُنی بوزان کینٛہہ، چاہے بُزرگ آسہِ، چاہے جوان آسہِ، چاہے لۄکٕٹۍ آسن، حالات حظ فلٲنۍ، حالات حظ فلٲنۍ۔ مسجد منٛز بیہنس چھِ کٔنٛڈۍ لگان، چھِ حظ؟ ییٚلہِ یُتھُے مسجد نٮ۪بر درٛاو، پیٚنٛڈ جمے۔ ہاں؟ سفید ریش وٲلۍ بُزرگ ژور سمکھے یا جوان سمکھے، گٲنٛٹہٕ واد چھِ گژھان حالاتن ہُنٛد تبصرٕ کران۔ اور مَزٕ چھُ یُتھ یِوان، گَرٕ تہِ چھُنہٕ یاد روزان۔ یوٚت کال نہٕ گَرِکۍ فون کَرَن، "ہے، ژےٚ نمازِ اوسُکھ درٛامُت، ژٕ کوٚت گوٚوُکھ؟" دوٚپُس، "ہے، بہٕ اوسُس نیٚبرٕ کَنۍ، مسجد نیٚبرٕ کَنۍ کَتھا کَتھا کَران۔" تہٕ کیٛاہ چھِ دَپان، اَتہِ توٚر نہٕ فِکری وقتُک۔ حالانکہ اگر بہٕ صُبح پٮ۪ٹھ شام تام، یہِ کَتھ گژھِ ذہنَس منٛز تھاوٕنۍ، حالاتَن پٮ۪ٹھ تبصرٕ کَرٕ، چاہے سڑکہٕ پینجَن پٮ۪ٹھ کَرا، چاہے حمامَس پٮ۪ٹھ کَرا، میانہِ تبصرٕ کرنہٕ سۭتۍ چھُنہٕ حالات بدلن وٲلۍ۔ ہاں، حالات اگر بدلاوٕنۍ چھِ، تَتھ چھُ تیٚلہِ رجوع کرُن گۄڈٕ قرآنِ پاکَس کُن، بیٚیہِ جناب محمد عربی صلی اللہ علیہ وسلم، تِہنٛدِ زندگی کُن، تِہنٛدِ عملہِ کُن۔ ییٚلہِ بہٕ توکُن رجوع کرٕ، سُہ عمل کرٕ یُس جناب رسول اللہ صلی اللہ علیہ وسلم مےٚ کُن ہٲو، مےٚ کُن اشارٕ کوٚر، مےٚ ترغیب دِژٕکھ، پننہِ عملہِ سۭتۍ ووٚنُکھ، تیٚلہِ بدلن حالات، نتہٕ اگر أسۍ پان تہِ سڑکن پٮ۪ٹھ مارو، کِہیٖنۍ چھُنہٕ گژھان۔ کیازِ أسۍ چھِ شریعتن ہیٚچھنٲومٕتۍ کہِ خۄداے سٕنٛدۍ فٲصلہٕ چھُ اَکی چیٖز سۭتۍ بدلان، سُہ گوٚو اعمالو سۭتۍ۔ خۄداے سٕنٛدۍ فٲصلہٕ چھِنہٕ تبصرو سۭتۍ بدلان، جلسہٕ جلوٗسو سۭتۍ تہِ بدلن نہٕ۔ یوٚت کال نہٕ عملی طور مسلمان مسلمان بنہِ، تیوٗت کال ہیٚکہِ نہٕ سانہِ زندگی ہُنٛد رُخ کٕہٕنۍ بدلٲیِتھ۔ یہِ تھٲیِو دٮ۪ماغس۔ اللہ تعالیٰ پانہٕ ونان قرآنِ پاکس منٛز، یوٚت کال نہٕ اکھ قوم پنٕنۍ حالت پانے بدلایہِ، تیوٗت کال چھُنہٕ آسمانن پٮ۪ٹھ تہِ رۄبِ ذوالجلال تِہنٛز حالت بدلاوان۔ یوٚت کال نہٕ پانہٕ عزم تہٕ ارادٕ کرِ پنٕنۍ حالت بدلاونس، یوٚت کال نہٕ جوان عزم تہٕ ارادٕ کرن پننٮ۪ن معاشرن ہٕنٛدۍ حالات بدلاونس، بُزرگ عزم تہٕ ارادٕ کرن پننٮ۪ن محلن ہٕنٛدۍ حالات، پننٮ۪ن گرن ہٕنٛدۍ حالات بدلاونس، یاد تھٲیزیو، عرشِ اعظمس پٮ۪ٹھ تہِ ہیٚکہِ نہٕ خۄداے فٲصلہٕ تیوٗت کال کٔرِتھ۔ کیازِ خۄدایَن چھُ یہِ دُنیا تھوٚومُت دارالاسباب۔ یِژھ عمل کرکھ، تِتھی فٲصلہٕ یِن۔ بۄچھِ لٔج، اگر بہٕ خبر کۭژاہ دۄہس کتھ تہِ کرٕ، بۄچھِ ژلہِ نہٕ۔ اتھ کیٛاہ علاج چھُ؟ اتھ چھُ بتہٕ پھٔلۍ نا کھیٚنۍ، ژۄچہِ ہنا کھیٚنۍ، یہِ تٔمِس غذا آسہِ۔ ترٛیش لٔج، یہِ کٔرۍتن راتس تبصرٕ، یہِ ترٛیش ژلہِ نہٕ۔ یہِ چھُ یُس سمکھان تٔمِس دپان، "مےٚ ہا لٔج ترٛیش، مےٚ ہا لٔج ترٛیش، مےٚ ہا لٔج ترٛیش۔" أمِس وَنہِ کانٛہہ بیوقوٗف سے، یہاں تک کہ اگر کانٛہہ پاگل تہِ سمکھٮ۪س، سُہ تہِ دَپٮ۪س، "ہے، چانہِ یہِ صُبح پٮ۪ٹھ شام تام تسبیح پھِرنہٕ سۭتۍ ترٛیش لٔج، ترٛیش لٔج، اَمہِ سۭتۍ نہ ژَلی نہٕ ترٛیش۔ ژےٚ کیٛاہ چھُے کَرُن؟ ژےٚ چھُے نلکَس نِش گژھُن، ترٛیشہِ گِلاسا چیوٚن، اللہ اللہ تہٕ خٲر صالح۔" یِتھَے پٲٹھۍ ییٚلہِ حالات اِنسانَن ہٕنٛدٮ۪ن موافق آسن یا غیر موافق آسن، اتھ تھٲیزیو دٮ۪ماغس منٛز گۄڈے، یہِ دُنیا چھُ دارالاسباب، حالت بدلاونُک طریٖقہٕ چھُ صرف تہٕ صرف اعمالِ صالح۔ خۄدایس کُن رجوع، خۄداے پنُن بناوُن، محمد عربی صلی اللہ علیہ وسلم پنُن، تٔمۍ سٕنٛدۍ، تِہنٛدۍ تِم سُنت، تِہنٛدۍ طریٖقہٕ سیٖنس سۭتۍ لاگٕنۍ، تیٚلہِ بدلہِ سٲنۍ حالات۔ سیرت پاکُک ییٚلہِ مطالعہ کران، معموٗلی اوٚبُر کھسان، کیٛاہ حظ؟ ترٛٹھ نہٕ کینٛہہ، کانٛہہ وٕلٹہٕ خطرناک چیٖز نہٕ کینٛہہ، معموٗلی اوٚبُر کھسان، ہوا لاگان تیز پکنہِ، تھوڑا آندھی ہٕنٛز صوٗرت بنان۔ ییٚلہِ نظر تراوان جناب محمد عربی صلی اللہ علیہ وسلم تِہنٛدِس طرزِ عملس پٮ۪ٹھ، صحابہ فرماوان، حضور فوراً مسجد کی طرف جاتے تھے۔ سورُے کاروبار تراوان أتھی، عیال تراوان أتھی، گرٕ بار تراوان أتھی، کوکُن دوران؟ مسجد پاک۔ شاید خدا نخواستہ خداے سُنٛد عذاب ما آو۔ اچھا، عذاب نِش بچنہٕ خٲطرٕ چھُ بدل چیٖز اختیار کرُن۔ أسۍ دوران گرن کُن۔ کوٚت حظ؟ أسۍ دوران، ہاں، اگر خدا نخواستہ بم بٲری وغیرہ، أسۍ دوران بینکرن کُن، أسۍ دوران باقین چیٖزن کُن، ییٚتٮ۪تھ اَسہِ باسان چھُ سٲنۍ زندگی ما بچہِ۔ لیکن محمد عربی صلی اللہ علیہ وسلم کیٛاہ فرمان؟ یا ہُما گٔے دُنیہٕکۍ اسباب، لیکن یِتھۍ اسباب اختیار کٔرِتھ تہِ چھُ خۄداے سُنٛد فٲصلہٕ، اذا جاء اجلها، ییٚلہِ ملک الموت ژےٚ یی، ولو کنتم فی بروج مشیدہ، اگر ژٕ شیٖشوٗ کمرن منٛز تہٕ ششتروٗ کمرن منٛز تہِ پنُن پان بنٛد تھاوکھ، ییٚلہِ خۄداے سُنٛد ملک الموت فرشتہٕ یی، ژٕ نہ ہیٚکی نہٕ پننِس ملک الموت کیٛاہ سُہ وقت چھُ، ژٕ نہ ہیٚکی نہٕ پتھ برونٛٹھ گٔژھِتھ۔ لیکن مسجد منٛز کیٛازِ چھُ یُن؟ کہِ خۄدا صٲبٕنۍ رحمت کرٕنۍ متوجہ۔ مرُن چھُ پننہِ وقتہٕ، مرنس ہیٚکہِ نہٕ نہ پتھ گٔژھِتھ تہٕ نہ۔ لیکن بہٕ کتھ حالتس پٮ۪ٹھ موٗدُس، یہِ چھُ مسلہٕ۔ بہٕ کلمہٕ پران پران موٗدسا؟ خۄدا صٲب دِلس منٛز یِتھ پٲٹھۍ ایٖمانٕچ شکل ٲس میٲنۍ کہِ بہٕ اوسُس خۄدا صٲبس رٲضۍ۔ مےٚ اوس خۄدایس پٮ۪ٹھ ایٖمان، مےٚ اوس زندگی منٛز محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدۍ پاکیزہ طریٖقہٕ، تیٚلہِ چھُس بہٕ کامیاب۔ اگر بہٕ تتھ برعکس وتہِ پٮ۪ٹھ گُزریوس، پتہٕ اگر بہٕ سۄنہٕ سٕنٛدٮ۪ن بیڈن پٮ۪ٹھ تہِ کیازِ گُزرٕ نہٕ؟ میٲنۍ موت تہِ چھنہٕ صحیح کِہیٖنۍ، میٲنۍ ٲخرت تہِ آسہِ نہٕ۔ اسی لیے فرمو تُہنٛدۍ تہِ میٲنۍ ٹٲٹھۍ پیغمبر صلی اللہ، کِتھ پٲٹھۍ ٲسۍ سمجھاوان صلی اللہ علیہ؟ درود پرنس گژھِ نہٕ کنجوسی کرٕنۍ، دِل گژھِ پرُن صلی اللہ۔ یہِ شخصیت نہ آز تام ٲس تہٕ نہ آسہِ۔ بعد از خدا بزرگ تو ہی، قصہ مختصر۔ ژھٔٹ کتھ کہ میانہِ حبیب صلی اللہ علیہ وسلم، خدایس پتہٕ اگر کانٛہہ محترم ذات چھےٚ، سۄ چھو تُہی، بیٚیہِ چھِنہٕ، قصے چھُنہٕ اَمہِ پتہٕ کانٛہہ۔ اس کے بعد قلم ٹوٹ جائیں گے لکھتے لکھتے، اتنی محترم ذات۔ اور بہٕ کرٕ کنجوسی تتھ کیٛاہ پرنس؟ صلی اللہ۔ فرمو، کما تحیون تموتون۔ یِتھ پٲٹھۍ زندگی گُزارکھ، تِتھے پٲٹھۍ یی موت۔ وکما تموتون تحشرون، یِتھ پٲٹھۍ مرکھ، تِتھے پٲٹھۍ تُلوتھ قیامتُک دۄہ۔ کۭتیاہ خوش قسمت تِم، یِم سجدن منٛز تِمن موت آیہِ۔ وَن حظ، قیامتُک دۄہ وتھِ کِتھ پٲٹھۍ؟ سجدٕ کِس۔ اللہ اکبر، اللہ اکبر، اللہ۔ کۭتیاہ تِم میدانِ جہادس منٛز تِمن موت آیہِ۔ ٲسۍ نا جنگِ بدر وٕچھِو، جنگِ احد وٕچھِو۔ خدا صٲبنہِ وتہِ منٛز لڑان لڑان موت آیہِ۔ جنگِ احد، بظٲہِر ییٚلہِ سُہ شکستُک سُہ ماحول گٔیے، تھوڑا ہڑبڑی گٔیے، تہٕ کُس تام دپان، مےٚ وٕچھ سعد بن معاذ رضی اللہ تعالیٰ عنہ دُشمنن کُن دوران، حالانکہ ہڑبڑی ٲس چلان۔ کٔمۍ تام ووٚننس، ہے، اوکُن ما گژھ، اپٲرۍ ہا چھُ دُشمنن ہُنٛد، اتہِ ہا چھُ باسان خدا نخواستہ قتل ما یی کرنہٕ۔ لیکن تِم ٲسۍ نہٕ قتل ونان، تِم ٲسۍ شہادت ونان۔ دوٚپنس، خدا کی قسم، احد کے پہاڑ سے جنت کی خوشبو آ رہی۔ ژٕ کوٚت چھُکھ واپس ژلان؟ یعنی بس میرے اور جنت میں اتنا فاصلہ بچا ہے کہ کٲفرن ہٕنٛز تلوار یی مےٚ، ٹاس یی، بہٕ گژھٕ شہیٖد۔ اور بہٕ گژھٕ سیوٚدُے کوٚت واتہٕ؟ جنت۔ تہٕ کۭتیاہ خوش قسمت تِم، یِم قیامتُک دۄہ وۄتھن، تِمن آسن زخم تِتھی تازٕ، زن آسہِ وُنی زخم لوٚگمُت، خوٗن آسہِ وسان۔ خدایس سورُے پَے، لیکن خداے ذوالجلال پرٛژھِ توتہِ، میانہِ بندہ، یہِ خوٗن کیازِ؟ دوٚپُس، رۄبا، چانی وتہِ منٛز آوُس شہیٖد کٔرِتھ پنُن پان۔ شہیٖد کِس خوٗنہٕ سۭتۍ آسہِ جنتٕچ خوشبوٗ نیران، مُشک عنبر، زعفرانٕچ خوشبوٗ آسہِ تَمہِ خوٗنہٕ منٛز نیران۔ دوٗری ترِ فِکرِ، یِم کٕم ٲسۍ؟ یِم تِم، یِم خداے سٕنٛدِ وتہِ منٛز شہیٖد گٔے۔ علماء کرام آسن، یِمو پوٗرٕ زندگی پنُن تعلیٖم تہٕ تعلُمس منٛز گُزٲر، تِمن تہِ ٲسۍ ارمان، تِمن تہِ ٲسۍ خواہشات۔ ہر کُنہِ اگر تُہۍ مسجد تہِ وٕچھِو، وٕنکیٚس اگر ساروی کھۄتہٕ کم تنخواہ چھُ، سُہ چھُ امام صٲبس آسان۔ ہر کُنہِ مسجد ہُنٛد حال، وَنہٕ ییٚمہِ مسجد ہُنٛد حال چھُ۔ اگر أسۍ کُنہِ جایہِ پنُن بچہٕ سوزون کٲم کرنہٕ خٲطرٕ، تتہِ ونن تٔمِس 8000 رۄپیہِ دِنے تنخواہ، مول دپٮ۪س، ہے، بل بہٕ دِمے گری، ما بیٚہہ اور، بٮ۪گارِ کوٚت گژھکھ؟ 20,000، 25,000، 30,000 ییٚلہِ کُنہِ جایہِ تنخواہ آسٮ۪س، تیٚلہِ ما دِنس مول موج اجازت، نیر کر یہِ پرائیویٹ جاب چھا یا کیٛاہ جاب چھِ۔ لیکن ییٚلہِ مسجد ہُنٛد امام متعین أسۍ کرُن آسہِ، ہر کُنہِ چھِ یِہے حالت۔ 10,000 ہیوٚر چھُ گۄبان کمیٹی دیُن۔ أمِس کیٛاہ چھُ وۄنۍ کرُن؟ پانٛژھ وقت نمازٕے چھَس پران، بیٚیہِ کیٛاہ چھُ؟ یہِ چھُنہٕ سونٛچٲنی کہِ أمِس یِمن 10، ییٖژاہ مہنگٲیی منٛز کیٛاہ أمِس واتیا، عیالس پوشا أمِس یہِ پونٛسہٕ؟ یہِ ما روزِ محتاج خدا نخواستہ کٲنٛسہِ ہُنٛد؟ یتھ قومس گٮ۪ون والٮ۪ن أکِس راتس 10,000-10,000، 20,000-20,000، 30,000-30,000، 40,000-40,000 اور بوزنہٕ کِنۍ، چوٗنٛکہِ مےٚ چھُنہٕ یِمن سۭتۍ تعلق کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کنفرم کینٛہہ، بوزنہٕ کِنۍ دپان لچھ لچھ رۄپیہِ چھِ راتس دِوان۔ أکِس راتس۔ کرُن کیٛاہ چھُ؟ کہِ ییٚمہِ اُمتٕکۍ مرد تہٕ ییٚمہِ اُمتٕچہِ مستوٗرات چھِ نژناونہِ، گٮ۪وناونہِ، حلال کٲم نہٕ کینٛہہ، حرام کٲم چھِ کرناونہِ۔ اور یتھ گرس منٛز گٮ۪ون وول اوٚن، سُہ گٮ۪ون وول تہِ مُسلمان۔ یتھ گرس منٛز گٮ۪وان سُہ گرٕ تہِ، اور یِم پٮ۪ٹھٕ کنۍ نژن وٲلۍ مرد تہٕ زنان تِم تہِ مُسلمان۔ انا للہ و انا الیہ۔ اور پٮ۪ٹھٕ کنۍ چھِ لیکھان، النکاح من سنتی۔ تی حض۔ یہِ سُنت پوٗرٕ کران کران کۭژاہن خرافاتن تہٕ کۭژاہن لعنتن منٛز گوٚو یہِ گرفتار، أمِس بے وقوٗفس چھَنہٕ پَیی۔ اَمی چھُنہٕ أزکٮ۪ن خاندرن سوٗدا نیران، یا چھُنہٕ کٔژ تام دۄہٕے گژھان تہٕ طلاقس پٮ۪ٹھ چھُ نوبت واتان۔ کیازِ خرافاتن منٛز چھُ آسان نکاح کوٚرمُت۔ کُنہِ وِزِ اگر نہٕ اتھ مُصیٖبتس منٛز مُبتلا گژھِ، اللہ تعالیٰ چھُ اولادو نِش تہِ کیٛاہ کران؟ محروٗم۔ کیٛازِ یِم خرافات چھِ آسان کٔرمٕژ۔ پتہٕ چھِ پریشان آسان وُمرِ، ہے، أسۍ ہے نیک، أسۍ ہے بٕڈِ بب نماز گُزار، أسۍ ہے مول فلٲنۍ خاندانُک، أسۍ ہے ییٚمہِ خاندانُک، ہتا ژےٚ لُرٕ پار ژھُنُتھ دیٖنس کٔرِتھ خاندرس پٮ۪ٹھ۔ یہِ کیٛاہ گژھِ ہا آسُن کہِ سانٮ۪ن گرن یا محلن منٛز اگر کانٛہہ حافظ قرآن بنہِ ہا، تٔمِس گژھن سٲری مُبارکس یِنۍ، پننہِ اعتبار ہدیہِ ییٖتیٛاہ دِنۍ کہِ ہر کانٛہہ گژھِ ہا سونٛچُن کہِ بہٕ تہِ بناوہن پنُن بچہِ حافظ قرآن، بہٕ تہِ بناوہن پنُن بچہِ عالم دیٖن، بہٕ تہِ بناوہن پنُن بچہِ مفتیانِ کرامو منٛز اکھ مفتیانِ کرام، قاری قرآن بناوہن۔ اور ییٚلہِ سون یہِ بچہِ سوشل میڈیاہس پٮ۪ٹھ، محلس منٛز وٕچھان کہِ اکرام چھُنہٕ امامس تیوٗتاہ، یوٗتاہ گٮ۪ون وٲلِس چھُ، وَن حظ یہِ کوکُن دورِ؟ گژھِ نا اُکنُے؟ دَپہِ ہا، ہُتھ چھُ رٮ۪تس پان گالُن، پتہٕ دِیَم پریزیڈنٹ کیٛاہ دِیَم؟ لما لما رۄپیس 10,000، تِم تہِ گۄبنسٕے۔ دوٚپُس، ہے امام صٲب، یتھ رٮ۪تس چھِ چھُٹی کرِمژ، زیادٕ ساس ژٹوے۔ اور ہُمِس چھُ أکِس راتس میلان 50,000-50,000، أمِس بظٲہِر جذبہٕ کیٛاہ بنہِ؟ غلط کرنُکُے جذبہٕ بنٮ۪س نا۔ پتہٕ چھِ أسۍ دپان، سٲنۍ جوان گٔے خراب۔ گژھن نا، ییٚلہِ سُہ ماحولٕے تیُتھُے بنوو۔ اور ہر کٲنٛسہِ چھُ ماحولُک اثر پٮ۪وان۔ کانٛہہ دَپہِ، مےٚ پیٚیہِ نہٕ کِہیٖنۍ۔ مثال، راتھ تام اوس چِلَے کلان، مثال، ڈسمبرس منٛز چلان۔ چاہے أمیٖر آسہِ، چاہے غریٖب آسہِ، چاہے ویوٚٹھ آسہِ، چاہے کمزور آسہِ، یُس تہِ یور چِلَے کلانس منٛز یی، وَن حظ، تٔمِس باسیا تۭر کِنہٕ نہ؟ وۄنۍ لوٚگُن موسم چینج گژھنہِ، کہِ اگر وُنی پوٗرٕ مسجد فُل گژھِ، عٲرق تہِ ما یی۔ گوٚو، یُتھُے ماحولس منٛز گرمی یا سردی ہُنٛد اثر چھُ، یہِ چھُ نیکس تہِ باسان تہٕ بدس تہِ باسان، لۄکٹِس تہِ باسان تہٕ بٔڑِس۔ ہاں، کم زیادٕ ہیٚکہِ ٲسِتھ، لیکن اثر چھُ سارنٕے پٮ۪وان۔ یِتھے پٲٹھۍ معاشرس منٛز اگر عزت بددیٖنن چھُ، بد کردارن چھُ، ژوٗرن چھُ، دھوکہٕ دہی کرن والٮ۪ن چھُ، یاد تھٲیزیو، تُہنٛدٮ۪ن بچن تہِ پیٚیہِ سُے اثر۔ اور معاشرس منٛز ییٚلہِ احترام امامن ہُنٛد آسہِ، دیٖندارن ہُنٛد آسہِ، دیٖنٕچ کٲم کرن والٮ۪ن ہُنٛد آسہِ، یہِ معاشرٕ چھُ عجیٖب۔ ییٚتہِ اگر وۄنۍ دیٖنی اعتبار کانٛہہ برونٛہہ لاگہِ پکُن تہِ، تٔمِس تہِ چھِ زنٛگن پٔتۍ کِنۍ لمان کہِ أمِس وٕچھو وۄنۍ کانٛہہ عٲب، یہِ ژھٕنون رُسوا کٔرِتھ۔ ہے، یہِ چھُنا ممبرس کھسان، یہِ چھُنا فلٲنۍ ہا نماز پرناوان، یہِ چھُنا جمعہ پرناوان، یہِ چھُنا یہِ، أمِس پزِ نہٕ یہِ کرُن۔ اگر بہٕ کرٕ، سہلٕے چھُ، پٮ۪ٹھٕ چھِ یِتھے پٲٹھۍ جملہٕ ونان، اگر بہٕ کرٕ، سہلٕے چھُ، امام صٲب، ژےٚ پزی نہٕ کرُن۔ کیازِ بھائی، ژٕ تہِ چھُکھ تیُتھُے مُسلمان، یہِ تہِ چھُ تیُتھُے مُسلمان۔ ژےٚ خٲطرٕ چھا اَپُز حلال تہٕ أمِس خٲطرٕ چھُ حرام؟ ژےٚ خٲطرٕ چھا نکاح خدا نخواستہ خرافاتو سۭتۍ کرُن عام حلال تہٕ أمِس خٲطرٕ چھُ حرام؟ کیازِ نکاحُن سیزن ووت نا، وۄنۍ وٕچھِو تُہۍ خرافات کیٛاہ آسہِ۔ یِم غٲر پننٮ۪ن خاندرن منٛز رسم و رواج چھِ کران، آز وٲتۍ أسۍ تہِ تٔتھۍ پٮ۪ٹھ۔ اور پتہٕ چھِ تتھ دیٖنُک لِبادٕ دِوان، یُس سراسر غلط۔ تو غرض عرض اوسُس بہٕ کران، یوٚت کال نہٕ انسان پنٕنۍ حالات بدلایہِ۔ اور حاسدین، یتھ پٮ۪ٹھ ونے مےٚ کہِ یُس وۄنۍ بِچور پکُن لاگہِ دیٖنس کُن، ہے، بہٕ حظ پرٕ پانٛژھ وقت نماز، ہاں، بہٕ کرٕ ہا تلاوت قرآن، بہٕ کرٕ ہا مکتبس منٛز دٲخلہٕ، پرٕ ہا یا پرناوٕ ہا، تٔمِس تہِ چھِ پتہٕ تِم کتھٕ کران، سُہ بچہِ تہِ چھُ منٛزٕ ڈسکریج گژھان۔ دپان، ہے، بہٕ اوسُس نیٚبرٕ کنی ٹھیٖک، بہٕ ژاوُس اندر، ساروی روٚٹوس بہٕ أتھی۔ اور یہِ چھُنہٕ أزۍ یوت کینٛہہ، یہِ اوس برونٛہہ پٮ۪ٹھ۔ سیدنا امام اعظم امام ابو حنیفہ رحمۃ اللہ رحمتاً واسعہ، بوٚڑ بار عالم دین۔ آز چھُ زبان یُتھُے ناو نیران، سۭتۍ چھُ ژلان رحمۃ اللہ۔ امام الشافعی رحمۃ اللہ علیہ، امام احمد بن حنبل رحمۃ اللہ علیہ، امام مالک رحمۃ اللہ، پننہِ وقتٕکۍ بٔڑۍ بار امام۔ لیکن ییٚلہِ ییٖتیٛاہ بٔڑۍ اللہ تعالیٰ ہن کُنہِ وِزِ انسانس رُتبہٕ چھُ دِوان، تِتھی چھِ حاسدین تہِ پتہٕ پتہٕ آسان، حسد کرن وٲلۍ تہِ پتہٕ پتہٕ آسان۔ امام اعظم امام حنیفہ اکہِ دۄہ چھُ بیان کران، أتھۍ منٛز ووت وۄتھن وولا اکھ، أمۍ ووٚن، خدا نخواستہ بہٕ کرٕ تذلیل حضرت امام اعظم ابو حنیفہ رحمۃ اللہ علیہ۔ حضرت امام صٲب، مےٚ چھُ سوال، سٲری چھِ بِہِتھ، مجمع چھُ بوٚڑ، کیونکہ علم حاصل کرنُک جذبہٕ اوس تَمہِ وِزِ زبردست آسان۔ آز چھُ امام صٲب آسان کرٛٮ۪کہٕ دِوان ممبرس پٮ۪ٹھ، ہے خدا را ییٖتو، مےٚ نِش قرآنِ پاک پٔرۍتو، چاہے بوٚڑ چھا لۄکُٹ چھا، بہٕ ہیٚچھناوو۔ وَن حظ کۭتیاہ چھِ یِوان؟ أسۍ چھِنہٕ بچہِ سوزان تہٕ بڑٮ۪ن ہِنٛز چھَنہٕ کتھٕے۔ امام صٲب آسان، ہے وَلہ مےٚ نِش ییٖتو، بہٕ ہیٚچھناوو نماز، یِنہٕ وولُے چھُنہٕ کانٛہہ۔ اور تاریخ چٮ۪ن کِتابن منٛز لیکھِتھ، أکِس بادشاہس دروازس پٮ۪ٹھ آو اَکہِ دۄہ اکھ سٲیِل۔ بادشاہن کھُلٲے دروازٕ۔ بڑٕ حسیٖن خوٗبصوٗرت لڑکہٕ اوس۔ فرموس، "وَن سا، کیٛاہ فریاد چھِ چٲنۍ؟" دوٚپُس، "حضوٗر، بہٕ کرٕ ہا فریاد، لیکن میٲنۍ فریاد، مےٚ چھِ گُزٲرِش، میٲنۍ فریاد گژھِ نہٕ رد یِنۍ کرنہٕ۔" فرموس، "چون حسن و جمال وٕچھِتھ، چٲنۍ اخلاق وٕچھِتھ، چون طریٖقہٕ وٕچھِتھ، چلو، أسۍ چھِ ژےٚ وعدٕ کران، یہِ ژٕ فریاد کرکھ، تہِ کروے پوٗرٕ۔" فرموس، "ٹھیٖک۔" فرموس، "وَن سا، فریاد کیٛاہ چھے؟" سٲری دربٲرۍ چھِ بوزان۔ فرموس، "حضور، میری فریاد ہے، مجھے جیل خانے میں ڈال دیا جائے۔" بہٕ کتھ منٛز یِم ترٛاونہٕ؟ جیل خانس۔ وۄنۍ سٲری خوٗبصوٗرت جوان، بڑٕ حسیٖن، یہِ کیٛازِ چھُ یِژھ غٲر شایستہ فریاد کران؟ فرموس، "چلو، أسۍ چھُ وعدٕ کوٚرمُت، أسۍ ترٛاوو چون فریاد یی پوٗرٕ کرنہٕ، لیکن مےٚ دَپ تہٕ اَتھ وجہ ہے چھُ تہٕ چھُ کیٛاہ؟" فرموس، "اصل وجہ چھُ یہِ، میون اُستاد چھُون تۄہہِ بنٛد کوٚرمُت، میون اُستاد چھُون تۄہہِ۔ آز چھُ ترٛیٚیِم دۄہ، تٔمِس پٮ۪ٹھ چھُ اکھ غٲر مہذب الزام آمُت لگاونہٕ، سُہ چھُنہٕ صحیح تہِ۔ مُمکِن چھُ اتھ الزامس پرٛوٗو کران کران، چوٗنٛکہِ قانوٗنس چھِ پنٕنۍ کاروٲیی کرٕنۍ، یوٚت کال نہٕ یِم بٔری گژھِ، تیوٗت کال ترٛٲیوُن نہٕ۔ آز گوٚو ترٛیٚیِم دۄہ، مےٚ گوٚو سبق ضایع، بہٕ چھُس نہٕ پنُن سبق یژھان ضایع کرُن۔ وۄنۍ یہِ 10 دۄہن اتہِ روزِ ہا، 12 دۄہن روزِ ہا، 20، یوٗت کال یہِ کیس چلان چھُ، میٲنۍ گُزٲرِش چھِ، بہٕ یِمہٕ پننِس اُستادس سۭتۍ تھاونہٕ، تاکہِ یِمن دۄہن گژھِ نہٕ مےٚ سبق ضایع گژھُن۔" اللہ اکبر۔ ایسا بھی دور اس امت پر آیا ہے جب ایسے طالب علم ہوتے تھے جو جیل میں رہنا گوارا کرتے تھے، لیکن پنُن سبق گژھِ نہٕ ضایع گژھُن۔ تو تمہِ وِزِ تہِ ما ٲسۍ زٕ ژور نفر آسان امام صٲبس برونٛہہ کنہِ؟ بوٚڑ بار مجمع اوس آسان، یُس ہیٚچھنہٕ اوس یِوان دیٖن، قال اللہ تہٕ قال رسول اوس یِوان ہیٚچھنہٕ صلی اللہ علیہ وسلم۔ تو اکھ حٲسد گوٚو کھڑا، حسد کرن وول۔ اور دُنیاہس منٛز چھُ قابل ترس شخص سُہ یُس کٲنٛسہِ پٮ۪ٹھ حسد کرِ۔ أمِس چھُ گۄڈٕنیُک عذاب خۄداے دِوان، أمِس چھُنہٕ قرار آسان۔ حسد کیٛاہ گوٚو؟ کہِ بیٚکہِ سٕنٛز اصل حالت وٕچھِتھ، ہُمِس گٲڑۍ مےٚ کیٛازِ نہٕ، ہُمِس مکان مےٚ کیٛازِ نہٕ، ہُمِس اصل لباس مےٚ کیٛازِ نہٕ، ہُمِس اصل نوکری مےٚ کیٛازِ نہٕ، ہُمۍ سٕنٛدۍ نیٚچی آباد مےٚ کیٛازِ نہٕ، ہُمِس اصل خاندارِنۍ مےٚ کیٛازِ نہٕ، ہُمِس علم خۄدایَن دیُتمُت مےٚ کیٛازِ نہٕ، ہُمِس سٲری عزت کران مےٚ کیٛازِ نہٕ۔ یُس یہِ أنٛدری دَزُن چھُ اور دِلس منٛز چھُ آسان سونٛچان، خۄدایا، یی نا کانٛہہ آسمٲنی آفت، أمِس گژھِ ہا یہِ نعمت دوٗر۔ اتھ ونان حسد۔ کٲنٛسہِ ہٕنٛز اصل حالت وٕچھِتھ أنٛدری دَزُن، اتھ ونان، اور دِلس منٛز دٮ۪ماغ روزُن کہِ یہِ گژھِ ہا جلد سے جلد گژھِ ہا امہِ عہدٕ پٮ۪ٹھ یہِ زٲیِل گژھُن۔ اکھ گوٚو رشک، سُہ چھُ جٲیز کہِ کانٛہہ وٕچھ حافظ قرآن، کٲنٛسہِ ہُنٛد نیٚچوٗ، پتہٕ ووٚن خۄدایس، خۄدایا، ژےٚ کٔرٕتھ أمِس پٮ۪ٹھ یٲری، بناوکھ نا میون نیٚچوٗ تہِ حافظ قرآن، اتھ چھُنہٕ پرواے۔ بیٛاکھ گوٚو، نہ، أمِس کیٛازِ بنیو یہِ حافظ قرآن؟ الٹہٕ۔ فرمووُکھ، حسد چھُ نیکین تِتھے پٲٹھۍ زٲلِتھ سوٗر ژھٕنان کٔرِتھ، یِتھ پٲٹھۍ نار ہوٚچھ لٔکرِ چھُ ژھٕنان سوٗر کٔرِتھ۔ یِم اعمال کٔرمٕتۍ آسن، تِم سٲری گژھنس ضایع۔ اور ہمیشہِ پریشان، کیٛاہ کُس تام چھُس وَنان، ہے، أمِس ہمسایہِ سُنٛد أمِس حسد چھُ، کہِ کالہٕ بوٗزُن، ہمساین أنۍ گٲڑۍ، گوٚو پریشان، ہے، أمۍ کَتہِ أنۍ؟ أنٛزرُن گۄنٛزرُن یَتھ کٲشِرۍ پٲٹھۍ چھِ وَنان، کَتہِ آو؟ یہِ بہٕ تہِ ہے زینان، یہِ تہِ زینان، أمِس کَتہِ پوٗران، مےٚ چھُنہٕ پوٗرٲنی۔ اَتھ حسدس چھُ علاج تہِ، سُہ علاج تہِ وَنو سۭتۍ۔ یُتھُے یہِ دٮ۪ماغس منٛز یی، کیٛازِ شیطان چھُ اَسہِ رگن منٛز۔ مُمکِن چھُ میٲنِس پِترٕ بٲیِس، ماستٕر بٲیِس، ہمسایس، دوستس ییٚلہِ کانٛہہ اصل حالت یی، شیطان چھُ یژھان میٲنۍ اعمال کیٛاہ گژھن؟ ضایع۔ یہِ ترٛایو تۄہہِ دِلس منٛز، ہے، أمِس کیٛازِ؟ أتھی گژھِ دٮ۪ماغس تہٕ دِلس پننِس جواب دیُن کہِ یہِ دِنہٕ وول کُس چھُ؟ یہِ دِنہٕ وول چھُ پانہٕ رب ذوالجلال وحدہ لا شریک لہ۔ کیٛاہ تٔمِس چھَنا پَے کٔمِس پَزِ دیُن تہٕ کٔمِس پَزِ نہٕ دیُن؟ گوٚو اگر بہٕ وَنان چھُس، خۄدایا، ژےٚ کیٛازِ دیُتُتھ ییٚمِس عزت؟ ژےٚ کیٛازِ دیُتُتھ أمِس مال؟ ژےٚ کیٛازِ دیُتُتھ أمِس گٲڑۍ؟ بہٕ چھُس خۄداے سٕنٛدِس فٲصلَس کران اعتراض۔ برونٛٹھ ٲسۍ بُزرگن یِوان، اگر کانٛہہ غلطی گژھِ ہا، تِم ٲسۍ تَمہِ لیولہِ ہٕنٛدۍ بُزرگ آسان، تِمن ٲس ڈانٛٹھ تہِ تٔتھی وسان۔ آز تہِ چھِ واریاہ کُنہِ وِزِ دوس کینٛہہ سمکھان، تہٕ تۄہہِ تہِ ما آسیو پننہِ جایہِ رشتہٕ دٲری منٛز، دوستانس منٛز کانٛہہ سُہ شخصا، سُہ آسیو تۄہہِ ونان، یُتھُے مےٚ کانٛہہ غلطی چھِ گژھان، مےٚ چھُ خۄداے سٕنٛدِ طرفہٕ اچانک ٹاس وسان کینٛہہ نتہٕ کینٛہہ۔ کٲنٛسہِ چھُ یُتھ معاملہٕ آسان خۄدایس سۭتۍ۔ اکہِ دۄہ درٛاو اکھ بُزرگ یِتھے پٲٹھۍ پننہِ دروازٕ نٮ۪بر کوٚڑُن قدم، ہیوٚر کُن ترٛٲوٕن آسمانس نظر، اتہِ ژوٚلُس زبان نیٖرِتھ، آز چھُ موسما، آز گژھِ روٗد پیوٚن، آز چھُ موسما۔ أسۍ تہِ ونان کٔژِ لٹہِ دۄہس ونان أسۍ، لیکن أسۍ چھُنہٕ سُہ مقام۔ یُتھُے أمۍ ووٚن، ہیٚرِ گٔے آواز، دوٚپنس، او ہو، ژٕ چھُکھ اتھ مقامس ووتمُت، وۄنۍ چھُکھ ژٕ أسۍ تہِ مشورٕ دِوان۔ ژےٚ لٲگِتھ وۄنۍ خۄدایَس تہِ؟ کیٛاہ خۄدایَس چھَنا پَے کر چھُ روٗد ترٛاوُن تہٕ کر چھُنہٕ ترٛاوُن؟ خۄداے چھُ حکیٖم۔ خۄدایَس چھِ پَے کٔمِس کَمہِ وقتہٕ کوٗتاہ چھُ دیُن، یہِ چھُ تٔمۍ سٕنٛز حِکمت زانان۔ خۄداے پانہٕ دَپان، میٲنۍ کینٛہہ بنٛدٕ چھِ تِم، اگر بہٕ یِمن مال دِمہٕ، یِم گژھن کُفرَس کُن۔ کینٛہہ چھِ تِم، اگر غریٖب کرکھ، یِم گژھن کُفرَس کُن۔ کٔمِس چھُ مال دیُن، یہِ تہِ چھَم پَے، کٔمِس چھُ غریٖب تھاوُن، یہِ تہِ چھَم۔ اوس نا سُہ اکھ بیوقوٗفٕے ونوس، ناسمجھی ونوس، اوس اکہِ دۄہ باغہٕ مٔنٛزۍ پکان، اتھ باغس منٛز چھِ مُختٔلِف قٕسمٕکۍ چیٖز۔ وتہِ وتہِ پوٚک، اتہِ وٕچھُن امبہٕ کُل۔ امبہٕ کُل چھُ واریاہ بوٚڑ آسان، ییٚتہِ چھُنہٕ آسان کینٛہہ، نیٚبرٕ چھُ آسان واریاہ بوٚڑ، اتھ چھُ آسان مۄچر تہِ جان، بہٕ چھُس تۄہہِ بوٗنیا ہِش چھِ آسان۔ لیکن امبہٕ کۭژاہ؟ یِہوٚے اَڑٕ پاونہِ، اَڑٕ پاونہِ پٮ۪ٹھ۔ یُتھُے أمِس نظر پیٚیہِ، أمۍ دوٚپ، ہے، یوٗتاہ ویوٚٹھ کُل اور مٮ۪وٕ یُتُے پیوٗنٛت، خۄدایَن چھُنہٕ صحیح نعوذ باللہ کوٚرمُت۔ اگر تَمہِ دۄہ مےٚ سۭتۍ مشورٕ کرِ ہا، یہِ کُل اوس نہٕ یوٗتاہ ویوٚٹھ تھاوُن۔ یہِ چھُ أنٛدری سونٛچان۔ برونٛہہ پہم پوٚک، اَتہِ وٕچھُن خربٕز کُل، ہٮ۪نٛد وٮ۪نٛد کُل، یا مَشٲے دٮ۪ل کُل وٕچھُن۔ تۄہہِ آسیو پانہٕ تہِ وٕچھمُت، تَتھ چھِ آسان پایپہٕ ہِش نِچہِ نِچہِ۔ اور یہِ چھُنہٕ کُل آسان کینٛہہ، یہِ چھُ کلایمبر، یہِ چھُنہ زٔمیٖنَسٕے پٮ۪ٹھ پٮ۪وان۔ مٮ۪وٕ کوٗتاہ بوٚڑ چھُس، 3-3 کِلوٗ، 4-4، 5-5 کِلوٗ گژھان منٛزٕ اَل۔ اور کُل چھُ یُتُے پیوٗنٛت۔ أمِس پیٚیہِ نظرا، أمۍ ووٚن، ہے، خۄدایَن چھِ نعوذ باللہ اَتٮ۪تھ تہِ غلطی کٔرمٕژ۔ مےٚ سۭتۍ ہے مشورٕ کرِ ہا، یہِ اَل آسہِ ہا کَتھ پٮ۪ٹھ؟ اَمبہٕ کُلِس پٮ۪ٹھ، یہِ اَمبہٕ کُل آسہِ ہا بۄنہٕ کَنہِ۔ یہِ چھُ یِتھَے پٲٹھۍ ہر کُنہِ کَتھِ وَنان۔ ٲلوٕ وٕچھُن، گَنٛڈٕ وٕچھُن، یِتھَے پٲٹھۍ ہر کُنہِ، خۄدایے، خۄدایے مےٚ سۭتۍ مشورٕ کرِ ہا، یِم چیٖز آسَن نہٕ یِتھ پٲٹھۍ۔ أتھۍ منٛز یُتھُے برونٛہہ پَہَم پوٚک، أتھۍ اَمبہٕ کُلہِ پٮ۪ٹھ پیٚیہِ ہیٚرِ اَمب اَکھ، یہِ پیٚیہِ أمِس کَلَس پٮ۪ٹھ۔ یُتھُے یہِ کَلَس پٮ۪ٹھ پیٚیہِ، یہِ لَگہِ ضروٗری، دَگ ؤژھ۔ أمۍ تُج یہِ اَمب تھوٚد، أمۍ دوٚپنَس، خۄدایا، لا الہ الا انت سبحانک انی کنت من الظ۔ پٔزۍ پٲٹھۍ یہِ ژٕ زانکھ تہِ زانہِ نہٕ پانہ۔ اگر خۄدا صٲبن میون مشورٕ بوٗزِتھ آسہِ ہا، اتھ اَمب جایہِ تھٲومٕژ مَشٲے دال، یۄس یہِ مَشٲے دال وٕنکیٚس مےٚ کلس پٮ۪ٹھ 5 کِلوٕنۍ پیٚیہِ ہا، بہٕ نا بچہٕ ہا نہٕ۔ تو خۄدایَن یُس چیٖز ییٚتٮ۪تھ تھوٚومُت چھُ، سُہ چھُ تٔتھی۔ یہِ چھُ لۄکٕٹ مثال سمجھنہٕ خٲطرٕ کہِ خۄداے چھُ حکیٖم، کٔمِس کوٗتاہ پزِ دیُن، کَمہِ وِزِ پزٮ۪س دیُن، تٔمِس چھِ پتہ۔ تو حٲسِد چھُ ہمیشہِ روزان دزان۔ اس لیے اگر خدا نخواستہ کٲنٛسہِ أنٛدرٕ حسدٕچ بٮ۪مٲرۍ چھِ ؤژھمٕژ، یاد تھٲیزیو، یِتھ پٲٹھۍ کینسر جسمس ختم چھُ کران، یِتھے پٲٹھۍ چھُ حسد دِلس ژھٕنان۔ یتھ چھِ ونان کِنۍ وننہٕ یِوان کہِ حسد چھُ دِلُک کینسر۔ ہُہ دُنیاہُک کینسر گژھِ زیادٕ سے زیادٕ انسان ہیٚکہِ مٔرِتھ، بیٚیہِ ما گژھِ کینٛہہ، مرنہٕ پتہٕ چھُنہٕ کِہیٖنۍ، مرِ۔ اور اگر کینسرس منٛز کانٛہہ موٗد، شہادتٕچ موت میلٮ۪س انشاءاللہ، صبر کران کران اگر موٗد، اللہ تعالیٰ ہس نِش آسٮ۪س تتھ اجر۔ لیکن اگر حسد کران کران کانٛہہ موٗد، تٔمِس ہیٚکہِ نہٕ موت تہِ صاف کٔرِتھ، تٔمِس چھُ یورٕ یُن تہٕ گۄڈٕ جہنمس منٛز گژھُن۔ یہِ دِل یتھ منٛز حسد اوس لُکن ہُنٛد، سُہ دِل یی زالنہٕ نارس منٛز، پتہٕ گژھِ پاک۔ اس لیے اگر یِژھ بٮ۪مٲرۍ ؤژھمٕژ چھےٚ، علماء دیٖنن نِش گژھو، ژوٗرِ ژوٗرِ ونوکھ یہِ مسلہٕ، حضرت، مےٚ حض چھُ فلٲنۍ بٲے سُنٛد حسد گژھان، مےٚ کیٛاہ حض علاج ہیٚکہِ اتھ کٔرِتھ، یہِ حسد گژھِ نہٕ مےٚ گژھُن۔ اور حسد کٕمن کٕمن گوٚو نہٕ؟ سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والتسلیم، بوٚڑ بار نبی، کلیم اللہ أمِس وننہٕ آو۔ پِتُر بوے چھُس قارون، کُس حض؟ قارون کُس اوس؟ رِشتس منٛز اوسُس پِتُر بوے۔ مال اوسنس خۄدایَن دیُتمُت۔ ییٚلہِ سٲری احکامات ووٚننس موسیٰ علیہ السلامن، نماز پر، روزٕ تھاو، زکوٰۃ دِ وغیرہ، یہِ چھُ بوزان، أڑ ہنا کران، أڑ ہنا کرٲنی یا بوزٲنی، عملٕے نہٕ کران۔ أتھۍ منٛز ووٚننس موسیٰ علیہ السلامن، خۄدایَن چھُے وۄنۍ حُکُم دیُتمُت، مالہٕ منٛز کڑ زکوٰۃ، مالہٕ منٛز کڑ۔ ہُتہِ اوس أمِس مال ٹوٹھ سٮ۪ٹھاہ زیادٕ۔ أمۍ بھڑکٲے لُکھ، دوٚپنَس، "ہے، اوٚتام اوس یہِ وَنان نمازے آز پٔرِو، وۄنۍ چھُ یہِ تُہُنٛد مال تہِ یَژھان تۄہہِ نِش چھینُن۔ سُہ وۄنۍ کیٛاہ کَرو؟ حسد گوٚو۔" دوٚپنَس، "أسۍ کَرون اَکھ مستوٗرات تیار، یۄس نعوذ باللہ، نعوذ باللہ، نعوذ باللہ حضرت موسیٰ علیہ السلامَس پٮ۪ٹھ بدکٲری ہٕنٛز تہمت لاگہِ۔" ٹھیٖک۔ قارونن دیُت موسیٰ علیہ السلامس مشور، دوٚپنس، "یہِ ژٕ یہِ حُکُم ونان چھُکھ خۄداے سُنٛد نوٚو چھُ آمُت، چھُنہ صلاح بہٕ کرن سٲرٕے قوم جمع، ژٕ کرکھ یہِ سورُے بیان تِمن منٛز، اکی ساتہٕ واتہِ سارنٕے تام۔" موسیٰ علیہ السلام ما چھُ پَے أمِس کیٛاہ چھُ أنٛدرٕ دِلس منٛز۔ سیدنا موسیٰ علیہ السلام، یہِ چھُ بہتریٖن تُہنٛز ایڈوایس، مشور چھُ اصل۔ أنِوُکھ سٲری قوم بُلٲیِتھ، سورُے قوم آو بُلٲیِتھ، قارون تہِ چھُ أتی، موسیٰ علیہ السلام تہِ چھُ أتی۔ تہٕ یُتھُے موسیٰ علیہ السلامن تقریر لوگ کرُن، تقریر لوگ کرُن، أڑ تقریر مۄکلے، چوٗنٛکہِ ہۄ کوٗر ٲس آمٕژ ہیٚچھناونہٕ، ژےٚ کیٛاہ چھُے کرُن۔ أتھۍ منٛز ووٚتھ اکھ نفر تھوٚد، دوٚپُس، "حضرت، اگر کانٛہہ خانٛدرٕ وول بدکٲری کرِ، تٔمِس سۭتۍ کیٛاہ معاملہٕ چھُ شریعت ونان؟" فرمووُس، "سُہ چھُ سنگسار کرُن۔" سُہ چھُ؟ دوٚپُس، "اگر نعوذ باللہ، نعوذ باللہ، تُہۍ کٔرِو، تۄہہِ سۭتۍ کیٛاہ معاملہٕ؟" دوٚپُس، "مےٚ سۭتۍ تہِ سُے معاملہٕ۔" دوٚپُس، "تیٚلہِ بوٗزِو، یہِ کوٗر کیٛاہ چھِ ونان۔" حٲسِد ٲسۍ۔ فرمووُس، "وَتھ سا، کیٛاہ چھَکھ وَنان؟" دوٚپُس، "یہِ کوٗر چھو تۄہہِ پٮ۪ٹھ خدا نخواستہ بدکٲری ہُنٛد دِوان الزام۔" یہِ چھُ پرٛانیو ووٚنمُت، دَپان، پٔزۍ زٲرِس چھِ ساروی کھۄتہٕ بوٚڑ ووہ ووہ تہٕ لیکھ آسان، ییٚلہِ تٔمِس وَننہٕ یی، "ژٕ کیٛاہ چھُکھ اَپزیور؟" کیٛازِ پٔزۍ زیور چھُنہ بِچور۔ پاک دامنس چھِ ساروی کھۄتہٕ بوٚڑ لیکھ تہٕ ووہ ووہ تہٕ تہمت آسان، ییٚلہِ تٔمِس پٮ۪ٹھ کیٛاہ لاگنہٕ یی، "ژٕ چھُکھ نعوذ باللہ بدکار۔" موسیٰ علیہ السلامن ییٚلہِ تٔمۍ وجاہت سان، پننہِ روب تہٕ رُتبہٕ سان تٔمِس کورِ پرُژھ، دوٚپنس، "وَن سا، کیٛاہ چھَکھ وَنان؟" تِہُنٛد روب تہٕ جلال پیوٚو تٔمِس بٔچی یُتھ، تٔمِس کورِ یُتھ۔ دوٚپُس، "موسیٰ علیہ السلام، مےٚ دِ معٲفی، مےٚ نہ حظ آیَس نہٕ پانہٕ یوٚتَتھ۔ بہٕ حظ دیُت یِمن فلٲنۍ نفرو دِتۍ مےٚ پونٛسہٕ، ژٕ لٲگۍ زِ الزام، بہٕ حظ چھَس نہٕ کانٛہہ الزام پانہٕ آمٕژ لاگنہٕ۔" تو یُتھُے اونٛگجہِ وَژھٕ کٔمِس کُن؟ قارونس کُن، کہِ اصل حٲسِد اوس یِہوٚے، اصل فتین اوس یِہوٚے، اصل تہمت لگاون وول اوس یِہوٚے۔ موسیٰ علیہ السلام کوٚر خدایس کُن رجوع۔ دوٚپُس، "خدایا، وۄنۍ وٲژ یہِ حالت کہِ أکِس نبیَس پٮ۪ٹھ آیہِ تہمت لگاونہٕ۔ نبی چھُ معصوم پاک آسان۔" سجدٕ ریز گٔے موسیٰ علیہ السلام أتھی۔ یُتھُے سجدس منٛز ودٕ ودٕ کٔرٕکھ خدایس، خدایَن دوٚپنس، "نیر موسیٰ، یہِ زٔمیٖن یُس اَتٮ۪تھ چھُ، یہِ دیُتُے ژےٚ تابیا، یہِ حُکُم دِ حظ تہِ کَرِ، یہِ حُکُم دِ حظ۔" موسیٰ علیہ السلام ووٚتھ تھوٚد، زٔمیٖنَس دیُتُن حُکُم، "قارون کو دھسا دو۔" کۄٹھٮ۪ن تام وولُکھ قارون۔ قارونَس باسیو، وۄنۍ نہ چھَنہٕ بچنٕچ صوٗرتا۔ دوٚپُس، "موسیٰ، زُو وَندَے، مےٚ گٔے غلطی، مےٚ کر معاف۔" موسیٰ علیہ السلامن ووٚن بیٚیہِ، "قارون کو دھسا دو"، یوٚتَتھ تام ووت واپس۔ چھُ بیٚیہِ وَنان، "موسیٰ، مےٚ دِ معٲفی، مےٚ گٔے غلطی۔" یوٚتَتھ تام کہِ یوٚتَتھ تام دھسو کٔمۍ؟ خدایَن حُکُم اوس موسیٰ علیہ السلامُن، دوٚپُس، "دھسا دو۔" یوٗتاہ کہِ ییٚلہِ یوٚتَتھ تام ووت، اَتٮ۪تھ تہِ چھُ وَدٕ وَدٕ کران قارون۔ دوٚپُس، "موسیٰ، خدا را کرتم معاف، وۄنۍ نہ کرٕ نہٕ غلطی۔" لیکن موسیٰ علیہ السلامَس اوس، اِنسان چھُ اِنسانٕے، تکلیف چھُ واتٲنی، تہمت لاگٕنۍ سٲرسٕے مجمس تھی۔ دوٚپُس، "دھسا دو"، کہِ پوٗرٕ دھساونہٕ آو کُس؟ قارون۔ اَتٮ۪تھ تہِ وٕچھِو رۄبِ ذوالجلال سٕنٛز رحمت کۭژاہ چھِ أکِس گۄناہ گارس کُن۔ قارون یُتھ ذلیل انسان، نبیَس پاک دامن، نبیَس لٲجِن تہمت۔ اَمہِ پتہٕ چھُ توتہِ ذوالجلال ونان موسیٰ علیہ السلامس، "موسیٰ، ژےٚ کوٗتاہ سخت دِل چھُ؟" دوٚپُس، "رۄبا، کیٛاہ دٔلیٖل؟" دوٚپنس، "مِنت تہٕ سماجت اوسُے ژےٚ کران، مےٚ کر تہٕ معاف، ژےٚ نا کوٚرتھن نہٕ معاف۔ میں اپنی عزت کی قسم کھاتا ہوں، پننہِ جلالُک قسم چھُس کھٮ۪وان، ژےٚ ووٚننَے 10 لٹہِ مےٚ کر معاف، اگر اکہِ لٹہِ مےٚ ونہِ ہا رۄبا مےٚ کر معاف، بہٕ کھالن واپس۔" أسۍ منٛز چھا کانٛہہ قارونس ہیوٗ؟ تیٖتیٛاہ گۄناہ آسن نہٕ أسۍ کٔرمٕتۍ۔ یُس قارونس معاف کرنہٕ خٲطرٕ تیار چھُ، تُہۍ تہٕ بہٕ چھَنہٕ۔ ییٚلہِ أسۍ سجدٕ ریز گژھو خدایس برونٛہہ کنہِ، "رۄبا، وٕنیُک تام یہِ گوٚو، تہِ گوٚو، تتھ گٔے معٲفی، أزکہِ پٮ۪ٹھ کرنہٕ۔ کٲنٛسہِ ہُنٛد حق آسہِ کھیوٚمُت، سُہ کرٕ بہٕ ادا۔ چٲنۍ حق چھِ، تتھ منٛگے معٲفی۔ نماز چھِ، تِم کر قضا ادا۔ أزکہِ پٮ۪ٹھ ہا کرو صلاح۔" کیٛاہ بعید چھُ خداے کرِ نہٕ أسۍ معاف؟ سیدنا عبدالقادر جیلانی رحمت اللہ علیہ، رحمتن۔ اکہِ دۄہ کوٚرُکھ بیان، رۄب سُنٛد جلال کوٚرُکھ بیان، رۄب سُنٛد یُتھ بیان کوٚرُکھ کہِ مجمہٕ منٛز ؤتھۍ جنازٕ۔ یُتھ خۄدا صٲبُن خوف گوٚو طٲری کہِ مجمہٕ پٮ۪ٹھ ؤتھۍ جنازٕ۔ یُتھُے جنازٕ ؤتھۍ، خۄداے سٕنٛدِ طرفہٕ آو الہام، "عبدالقادر، ژےٚ کیٛازِ کوٚرُتھ میانہِ جلالُک بیان، میانہِ غضبُک بیان؟" دوٚپنَس، "حضوٗر، 20 ؤری وٲتِم تُہنٛدِ رحمتُک بیان کران، 20 ؤری وٲتِم۔ وۄنۍ سوٗنٛچُم، آز کرٕ ہا تُہنٛدِ جلالُک بیان۔" خۄدایَن ووٚننَس، "عبدالقادر، کیٛاہ میٲنۍ رحمت مۄکلے یا ژےٚ ووٚنُتھ جلالُک بیان؟" یہِ خۄداے چھُ یوٗتاہ کریٖم، یہِ چھُ تیار اَسہِ معاف کرنہٕ خٲطرٕ، لیکن افسوس، أسۍ چھِنہٕ برونٛہہ پکنہٕ خٲطرٕ تیار۔ یتھ علامہ اقبال فرماوان، "ہم تو مائل بہ کرم ہے، کوئی سائل ہی نہیں، راہ دکھائے کسے، کوئی رہروِ منزل ہی نہیں، جلوۂ طور تو موجود ہے، موسیٰ ہی نہیں۔" ییٚلہِ کانٛہہ، کیٛاہ چھِ دَپان، یی ہا طلبہِ سان معٲفی منٛگنہِ یی ہا، پتہٕ وٕچھِ ہا سُہ خۄداے سٕنٛز رحمت۔ تو یِتھَے پٲٹھۍ سیدنا امام اعظم، اَتی پٮ۪ٹھ وَسے کَتھ۔ نفر ووٚتھ تھوٚد، دوٚپنَس، "حضرت،" دوٚپنَس، "مےٚ حظ چھُ سوال۔" سٲری مجمہٕ، درسِ حدیث چھُ چلان۔ دوٚپُس، "مےٚ حظ چھُ سوال۔" فرموس، "حضرت، فرمٲیِو، کیٛاہ سوال چھُ؟" دوٚپنَس، "تُہُنٛد ریش مُبارک گژھِ ہا اَصٕل کِنہٕ ہوٗنۍ لوٚٹ گژھِ اَصٕل؟" ساسن منٛز چھُ مجمع بِہِتھ۔ ییٚلہِ أسۍ کانٛہہ بے عزتی کرِ، أسۍ کانٛہہ خدا نخواستہ تکلیف واتنایہِ کتھو سۭتۍ، یورٕ ؤتھۍ حضرت شیخ، حضرت امام اعظم، یِم تِمن پنٕنۍ معتقدین ٲسۍ، پنٕنۍ طلبا ٲسۍ، پنٕنۍ شاگرد ٲسۍ، أسۍ دِیِو اجازت، أسۍ کرو أمِس ٹُکرٕ۔ فرمووُس، نہ، أمۍ چھُ سوال ووٚنمُت، اتھ دِموس جواب، اتھ دِموس، شرارت کھسنٕچ چھنہٕ ضروٗرت۔ کۭتیاہ حلیٖم طبیعت ٲسۍ سٲنۍ بزرگانِ دین۔ فرمووُس، گوٚبُر، یہِ ژےٚ سوال کوٚرُتھ، تَتھ دِمہٕ بہٕ جواب۔ فرمووُس، اگر میٲنۍ موت ایٖمانَس پٮ۪ٹھ گٔے، تیٚلہِ چھُ میون ریش مُبارکٕے ٹھیٖک۔ اگر بہٕ بے ایٖمان موٗدُس، تیٚلہِ چھُ ہوٗن لوٚٹُے ٹھیٖک۔ کیٛازِ ایٖمان پتہٕ چھَنہٕ کُنہِ تہِ نعمتَس کٕہٕنۍ قدر۔ پوٗرٕ دُنیاہُک حٲکِم کیٛازِ آسہِ نہٕ؟ سون ایٖمان چھُ، اگر سُہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پرن وول چھُنہٕ کِہیٖنۍ، یہ سب ضائع ہے۔ اس کی زندگی ضائع، اس کے ریسورسز ضائع، اس کی آمدنی ضائع، اس کا خرچ کرنا ضائع، اس کا سرمایہ ضائع، سب ضائع ہے۔ اور سڑک پہ ریڑھی پر بیچنے والا، آم بیچنے والا کیوں نہ ہو، ریڈس پٮ۪ٹھ سبزی کٕنن وول کیٛازِ آسہِ نہٕ، لیکن حلال کمٲے کٔرِتھ پننِس اہل و عیالس پانٛژھ وقت نماز تہٕ دیندار آسہِ، خدا کی قسم کلمہٕ پرن وول آسہِ، یہ کامیاب ہے۔ فرعونس ہیوٗ بادشاہ چھُنہٕ آز تام آمتُے۔ تلہٕ حض پوٗرٕ دُنیہٕچ تٲریٖخ تُلِو اور ہیوٚنٛد کیٛاہ مُسلمان، سِکھ کیٛاہ عیٖسٲے، کٲنٛسہِ آسیا پننِس نیٚچوِس فرعون ناو تھوٚومُت؟ سمجھنٕچ کتھ چھےٚ نا؟ اگر یہ دنیا کمانا ہی کامیابی ہے، اگر عہدس پٮ۪ٹھ واتنُے چھُ کامیابی، بہٕ بنیوس ڈی سی صٲب تہٕ بہٕ بنیوس کُس تام، بہٕ بنیوس ایس ایچ او صٲب تہٕ بہٕ بنیوس کُس تام، بہٕ بنیوس آئی جی صٲب تہٕ بہٕ بنیوس کُس تام، بہٕ بنیوس سی ایم صٲب، اگر یہی عہدہ سب کچھ ہے، پھر تو سب اپنے بیٹوں کے نام فرعون رکھتے۔ اگر مال کمانا ہی عزت ہوتا، تو آز تام چھُنہٕ کٲنٛسہِ پننِس نیٚچوِ سُنٛد ناو قارون تھوٚومُت۔ ییٚمِس ییٖتیٛاہ مال اوس کہِ تَمہِ مالٕچ خزانن ہٕنٛز کُنٛزٕ ٲسۍ پہلوان تُلان۔ کُنٛزٕ، کُنٛزٕ۔ خزانہٕ نہٕ کینٛہہ۔ وہ امپاسبل تھا اس کو ایک جگہ سے دوسری جگہ لے جانا، اتنا خزانہ تھا، اس لیے چابیاں گھماتے تھے۔ لیکن آز تام نہ کٲنٛسہِ کٲفرن، نہ کٲنٛسہِ عیٖسٲے، نہ کٲنٛسہِ یہوٗد، کسی نے اپنے بیٹے کا نام قارون نہیں رکھا، کیونکہ پتہ ہے اتنا مال ہونے کے باوجود بھی دھنسایا گیا اور ناکام ہے۔ تو بزرگو، ساروی کھۄتہٕ گوٚو فرعون سُنٛد عہدٕ آو نہٕ تٔمِس بکار، قارون سُنٛد مال آو نہٕ تٔمِس بکار، لیکن موسیٰ علیہ السلامس آو بکار لا الہ الا اللہ محمد رسول اللہ۔ اور أسۍ تہِ یی سُے بکار، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہم اللہ کو ماننے والے ہیں، ہم جناب رسول اللہ صلی اللہ علیہ وسلم کو ماننے والے ہیں۔ مےٚ دوٚپ پٔتمہِ جمعہ تہِ، نا امید بالکل مت ہوئیے۔ ہمارا رب ابھی زندہ ہے، اس کی طاقت ابھی زندہ ہے۔ لیکن ہاں، مسئلہ ہے کہ میرا اور اس کا رابطہ کیسا ہے۔ بہٕ کیُتھ چھُس پننِس رۄبس سۭتۍ، کیُتھ تعلق چھُ مےٚ وٕنکیٚس تھوٚومُت؟ اگر ییٖتیٛاہ حالات بِگڑنہٕ پتہٕ تہٕ تَمہِ پتہٕ تہِ بہٕ فجرس ہٮ۪کہٕ نہٕ ؤتھِتھ کِہیٖنۍ، تیٚلہِ کیٛاہ ایٖمان چھُ میون؟ خۄداے چھُ دَپان، پوٗرٕ دُنیا شوٚنٛگ، ژےٚ چھی مسٲیِل، ژےٚ چھے پریشٲنی، ژٕ چھُکھ بٮ۪ماریو ووٚلمُت، ژٕ چھُکھ مسٲیلو ووٚلمُت، اٹھو۔ رات کی تنہائی میں اٹھو، تہجد کے وقت اٹھو، تنہا وۄتھ تھوٚد، اوٚش قطرٕ زٕ ترٛاو، ییٚلہِ نہٕ بوزے تیٚلہِ ؤنۍزٮ۪م۔ ییٚلہِ نہٕ چٲنۍ فریاد پوٗرٕ کر تیٚلہِ ؤنۍزٮ۪م۔ ییٚلہِ نہٕ حالات بدلاو تیٚلہِ ؤنۍزٮ۪م۔ لیکن ییٚلہِ نہٕ ژٕ وۄتھنہٕ خٲطرٕ تیارٕے چھُکھ، ژےٚ چھے نہٕ مٔنٛدٕر نِندٕر ترٛاوٲنی، ژےٚ چھُے نہٕ بسترُک آرام ترٛاوٲنی، ژےٚ چھُے مٔشتٕے گوٚمُت۔ آز یِمن پلنگن پٮ۪ٹھ ژٕ شۄنٛگِتھ چھُکھ، اَکہِ دۄہ یِکھ ژٕ پننہِ اَمہِ پلنگ پٮ۪ٹھ اَمہِ گرٕ منٛز گھسیٹ کر نکالا جائے۔ دۄہ اَکہِ لم لم لگہِ یتھ پانس، أنٛدۍ أنٛدۍ یار بٲے روزنم کۭتی، سٔمِتھ یار بٲے والنم سانس، أنٛدۍ أنٛدۍ بارو دِنم کپرا ولنم یتھ أدرِس پانس، اور ترٲیِتھ یِنم سٲری گژھنم پانس پانس وزو پایس پٮ۪تو۔ ہاے ہاے ہاے۔ آدن کھوٗژُکھ وضوس تہٕ سرٛانس، یام نادانس دٲر گٔے جوان۔ آدن گوٚو جوٲنی۔ آدن کھوٗژُکھ، ییٚلہِ ژٕ جوان اوسُکھ، وضوس تہِ کھوٗژُکھ تہٕ سرٛانس تہِ، یعنی نہ کوٚرُتھ وضوٕے، نہ کوٚرُتھ غسلٕے۔ اور یِم مسٲیِل چھِ اہم، وضوٕکۍ مسٲیِل اہم، غسلٕکۍ مسٲیِل اہم۔ واریاہ چھُس بہٕ اکثر مسجد منٛز تہِ وٕچھان، یِم یِمو مسٲیلو نِش تہِ محروٗم۔ اکثر یُس بہٕ عام غلطی چھُس وٕچھان مسجد پاکس منٛز جانٮ۪ن جوانن، کیونکہ آز چھُ سون کلچر ویسٹرن کلچرٕے زیادٕ، کُرتہٕ پاجام بدلہٕ چھِ زیادٕ قمیٖض تہٕ ٹی شٲرٹے اَتھ آسان، تَلہٕ چھُ پینٹ آسان، عام لباس نا عام یُس لاگان چھُ سون نوجوان آز۔ پتہٕ یُتھُے یہِ سون حضرت ہُتہِ چھُ آسان ٹی شٲرٹ تہِ ژھٔٹٕے پہنتھ اور یزار تہِ چھِ فیشن بنیمٕتۍ بۄن بۄنٕے لاگنس۔ اور یُتھُے یہِ حضرت باوضوٗ آو مسجد پاکس منٛز، اتہِ کوٚرُن اللہ اکبر، یُتھُے رُکوَس ووٚتھ، پٔتھۍ کِنۍ چھُ سورُے سکریٖن آسان اَتھِ یِوان۔ اور ییٚلہِ سجدس وسان، تَمہِ پتہٕ چھُ زیادَے آسان۔ حالانکہ اگر انسان، اگر بہٕ تۄہی سوال پرٛژھو، 1 بجہِ لاگہِ انسان زٕ رکعت، 1:30 بجہِ تام پرِ، أڑِس گٲنٛٹس پرِ زٕ رکعت، لیکن وضوٗ ورٲے پرِ، وَن حض قبوٗل چھا؟ 3 گٲنٛٹن پٔرتن زٕ رکعت نماز، لیکن وضوٗ ورٲے پٔرٕن، اتھ وۄنۍ اوٚن تہِ کانٛہہ، دَپہِ ہے، یہِ چھُنہٕ قبوٗلٕے۔ یِتھے پٲٹھۍ نمازِ منٛز سترِ عورت چھُ فرض۔ توٗنہِ پٮ۪ٹھٕ یوٚتَتھ تام، یہِ چھُ ستر یِوان ماننہٕ۔ ییٚلہِ بہٕ پٔتھۍ کِنۍ جھُکیوس، ییٚلہِ یِتھ پٲٹھۍ توٗنہِ سایڈٕ ستر چھُ، یِتھے پٲٹھۍ چھُ پٔتھۍ کِنۍ تہِ اَمہِ سایڈٕ سیوٚد ستر۔ ییٚلہِ پٔتھۍ کِنۍ بۄن ستر گوٚو یَلہٕ، وضوٗ پھُٹ، نماز پھُٹ، مۄکلے نماز۔ حضرت چھِ آمٕتۍ جمعہ پرنہِ، لیکن فرشتو لیوٚکھ نہٕ یہِ جمعہ۔ قیامتُک دۄہ ییٚلہِ أسۍ وٕچھو، مےٚ حض اوس یہِ فجر پوٚرمُت، چٲنۍ فجرٕے چھَنہٕ قبوٗل، چون ظہرٕے چھُنہٕ قبوٗل، چون عصرٕے چھُنہٕ قبوٗل۔ اور جمعہ دۄہ بیٛاکھ غلطی، أڑۍ بُزرگ چھِ سٲنۍ، تِم چھِ آسان ڈٔکھِس بِہِتھ۔ اَڑٮ۪ن عُذر آسان، یِمن عُذر تِمن چھُ اجازت، یِمن نہٕ عُذر تِمن چھُنہٕ اجازت۔ یاد تھٲیزیو، مسجد منٛز چھُ اکھ بٔڑ بار بے ادبی آز یۄس گژھان چھِ، سۄ گٔے سٲنۍ جوان، یِم چھِ ڈٔکھِس بیٚہوان مسجد پاکس بلا وجہ، کانٛہہ عُذر چھُنہٕ۔ اور وۄنۍ حٲج صٲب جوان سون ڈٔکھِس بیوٗٹھ، اور أسۍ چھِنہٕ ٹی وی میچ وٕچھان وٕچھان کھسہِ نہٕ اَسہِ نِندٕر، ہو قیامت یی کِہیٖنۍ کھسہِ نہٕ۔ اکھ بال گژھِ نہٕ مِس گژھٕنۍ، حالانکہ زینان کُس تام، ہاران کُس تام، پونٛسہٕ کٔمِس تام سٕنٛز، عٲش کٕم تام کران، یہ سب بکواس ہو رہا ہے، تماشا ہے، کھیل تماشا ہے۔ لیکن تہِ چھا مجال سٲنِس بچس گژھِ اکھ بال تہِ مِس؟ کٔمۍ کِتھ پٲٹھۍ کٔر بال، تٔمۍ کپٲرۍ لگوو شاٹ، راتس پیٚیتن ہُشارے بِہُن، مےٚ چھُ میچ وٕچھُن۔ اور یِہوٚے جوان سون، ییٚلہِ مسجد پاکس منٛز یِوان، مولوی صٲبن اگر 5 منٹ لیٹ کوٚر، أمِس چھُ أتھی نِندرِ ٹھۄلہ تہِ یِوان۔ کیٛاہ حض یِوان؟ ڈٔکھِس آیہِ نا أمِس آو مَزٕ ہیوٗ بیان بوزنَس۔ اور عام طور چھِ أڑۍ جٲہِل اَتھ وَنان، یہِ چھِ سکیٖنہ۔ یہِ کیٛاہ چھِ؟ دَپ، یہِ حض چھِ جہالت، یہِ چھَنہٕ سکیٖنہ۔ نِندٕر کھسٕنۍ گٔے نہٕ سکیٖنہ۔ سکیٖنہ گوٚو دِلُک اطمینان۔ اور یُتھُے أمۍ پَتہٕ کَنۍ ڈٔکھِس، ییٚلہِ ڈوٚگ دِتھ اِنسانَن نِندرِ زول کٔر، وضوٗ پھُٹا کِنہٕ بچو؟ وُنی واتہِ مؤذن صٲب، یہِ پَرِ بانگ، اللہ اکبر، اللہ اکبر، ہُم چھِ نِندرِ زۄلہ تہِ مٲرمٕژ، وضوٗ چھِ، یہِ گوٚو توتہِ کھڑا، اللہ اکبر، پٔرٕن نماز۔ حٲج صٲب گرِ وَنان، ہے، لالہٕ کَتہِ؟ دَپان، سُہ کَتہِ؟ مسجد منٛز۔ سُہ اوس جمعہ پَرنہِ گوٚمُت۔ ہے، تٔمِس اوس، سُہ اوس ژاوٕے 12 بجہِ۔ سُہ ژاو۔ لیکن اکھ مسلہٕ پَے آسنہٕ کہِ وجہ گوٚو یہِ سورُے گھنٹہٕ ضایع۔ یہِ نماز تہِ گٔے نہٕ قبوٗل۔ یہِ کٔرتن آسمٲنۍ کھٔسۍتن یہِ نماز ہیٚکہِ نہٕ قبوٗلٕے گٔژھِتھ، کیٛازِ؟ وضوٗوٕے چھُنہٕ۔ یہِ کَپٲرۍ گژھِ قبوٗل؟ یا وضوٗوَس منٛز بے احتیاطی، بامبرِ منٛز وضوٗ، أکیٛاہ وٕنی آسہِ بانگ تیار، أڑۍ آسن تِتھۍ، یِم بلا عذر آسن وٕنہِ تہِ دُکانن پٮ۪ٹھ بِہِتھ۔ وٕچھ حض، وَنن وٲلۍ روزن وَنان، اِمام روزن وَنان، نۄقصان گژھن وٲلِس چھُ نۄقصان، لیکن یہِ ترِ أمِس تَمہِ وِزِ سمجھ، ییٚلہِ أچھ بنٛد گژھن۔ یِم سُلی آمٕتۍ ٲسۍ، یِمو کیٛاہ زیوٗن، اور یِم پتھ روٗدۍ، یِمو کیٛاہ ہور۔ وۄنۍ آز تۄہہِ دقیانوٗسی، وۄنۍ یِن تۄہہِ آز بیکار جماعت، وۄنۍ یِن تۄہہِ آز، ہے، یِم حض چھِ پٔتمہِ زمانٕکۍ لوٗکھ، ہے، اَتہِ کیٛاہ چھُ کَرُن؟ بس گژھِ نہٕ بانگ، ییٚکیٛاہ وٕنی اَژو۔ دوٚیمہِ بانگہِ آسان پیاران اور جلدی جلدی کران پتہٕ وضوٗ، یپٲرۍ تہِ آسان ہوٚکھُے روٗدمُت، یپٲرۍ تہِ آسان ہوٚکھُے روٗدمُت۔ ییٚلہِ نہٕ وضوٗوٕے مُکمل گوٚو، نمازٕے چھَنہٕ درست، ییٚلہِ نہٕ نمازٕے گٔے تہٕ خۄداے سٕنٛدۍ فٲصلہٕ کپٲرۍ وسن؟ یِم چھِ عام، یِم غلطی چھِ گژھان۔ اور پتہٕ چھِ ونان، ہے مولوی صٲب، مےٚ مہ حض پَر واز، مےٚ حض چھِ چانہِ کھۄتہٕ زیادٕ تفسیٖر پَرِمَژ۔ کیٛاہ چھِ؟ مےٚ حض چھِ 14، اَکہِ دۄہ ووٚن مےٚ اَکھ نفرن أکۍ، دوٚپُن، مےٚ حض چھِ 14 تفسیٖر پَرِمَژ۔ دوٚپمَس، ماشاء اللہ، الحمدللہ، ژےٚ چھَتھ پَرِمَژ، یہِ گوٚو واریاہ، لیکن عملہِ منٛز چھَنہٕ اَکھ تہِ۔ عملہِ منٛز چھُنہٕ۔ 14 تفسیٖر پٔرِتھ یُس نہٕ فجرس ؤتھِتھ ہیٚکہِ، تٔمِس کیٛاہ تفسیٖر پَرنُک فٲیدٕ؟ 14 تفسیٖر پٔرِتھ یُس نہٕ وُنہِ حلال تہٕ حرامس الگ ہیٚکہِ کٔرِتھ کِہیٖنۍ، تٔمِس کیٛاہ تفسیٖر پرنُک فٲیدٕ؟ 14 تفسیٖر پٔرِتھ یُتھ خۄدایَس نِش نااُمید گژھِ، نعوذ باللہ، لا تقنطوا من رحمة، یُس خۄدایَس نِش نااُمید گوٚو، نعوذ باللہ، ہے، یَتھ نہ حض اَندِ نہٕ کِہیٖنۍ وۄنۍ۔ کیٛاہ گوٚوُے ژےٚ؟ خۄداے سٕنٛدۍ فٲصلہٕ چھِ عجیٖب آسان۔ خۄداے چھُ منٛزٕ تِم حالاتن منٛز، موسیٰ علیہ السلام نہِ وِزِ ییٚلہِ موسیٰ علیہ السلام زینہٕ وول اوس، بس ٲخری اکھ زٕ منٹ، اُمید دِلاونہٕ خٲطرٕ چھُس بہٕ یہِ تۄہہِ یہِ جملہٕ ونان۔ فرعونس ووٚن پننیو پادریو، دوٚپنس، اکھ بچہٕ چھُ زینہٕ وول، یُس چٲنِس تختہٕ تلُک پٮ۪ٹھ کرِ، ژےٚ تہِ ماری۔ فرموس، ٹھیٖک چھُ۔ تٔمۍ کٔر پنٕنۍ چال۔ دوٚپنس، وۄنۍ أزکہِ پٮ۪ٹھٕ یُس تہِ نوٚو بچہٕ زینہِ، سُہ ژھٕنن۔ کینٛہن رِوایتن منٛز آمُت چھُ 40,000 بچہٕ مٲرِن۔ کٔژ حظ؟ أزیُک فرعون ہیٚکہِ نہٕ یوٗتاہ تہِ مٲرِتھ۔ بیٚیہِ کِس رِوایتہِ منٛز آمُت 70,000 بچہٕ مٲرِن۔ کٔژ حظ؟ لیکن خۄدایس اوس پٮ۪ٹھ کنہِ حُکم کہِ مےٚ چھُ موسیٰ بچاوُن۔ بچووُن کتہِ؟ اکھ بچووُن، بیٚیہِ تھووُن أمۍ سٕنٛدسٕے گرس منٛز۔ دوٚپنس، ژےٚ برونٛہہ کنہِ کرن یہِ پرورش، پالناون چٲنسٕے گرس منٛز، ژٕ ہٮ۪کھ نہٕ اتھٕ تہِ لٲگِتھ۔ یہ اللہ ہے۔ یوٗنُس علیہ السلام کتہِ تھووُن زِندٕ؟ یُس سُہ رب موسیٰ علیہ السلامس فرعونس نِش بچایہِ، سُہ ہیٚکہِ نا تۄہہِ تہِ مےٚ بچٲیِتھ؟ یُس سُہ رب یوسف علیہ السلامس کرٛیٖلِس منٛز بچایہِ، سُہ ہیٚکہِ نا تۄہہِ تہِ مےٚ بچٲیِتھ؟ یُس سُہ رب یوٗنُس علیہ السلامس گاڈِ ہٕنٛدِس شِکمس منٛز، تُہۍ سوٗنٛچِو، گاڈِ یُتھُے شِکمس منٛز کانٛہہ چیٖز چھُ گژھان، أتھۍ منٛز چھِ اینزایمز یِوان، پنُن ڈایجسشن سسٹم یہِ تٔمِس تتہِ چلان چھُ، پیٖس چھُ ژھٕنان کٔرِتھ مازس تتہِ۔ لیکن رب سُنٛد نظام، 10 دۄہن روٗدیا، 12 دۄہن روٗدیا، لیکن یُتھُے واپس درٛاے، جسمس ٲس نہٕ خروش تہِ آمٕژ۔ یُس رب یوٗنُس علیہ السلامس بچٲیِتھ ہیٚکہِ، ژےٚ تہٕ مےٚ ہیٚکہِ نا بچٲیِتھ؟ کس رب سے نا امید بیٹھے ہو؟ خدا کی قسم، اللہ کے ساتھ اپنا تعلق مضبوط کرو، تمہیں وہ رب ابراہیم کی طرح آگ میں بھی ڈالا جائے گا نا، خدا کی قسم، وہاں سے بھی نکالیں گے۔ أسۍ چھِنا اُمید انشاءاللہ سارنٕے کہِ انشاءاللہ خۄداے چھُنہٕ مُسلمانس ضایع کران۔ ہاں، اگر مُسلمانٕے پنُن پان ضایع کرنس پٮ۪ٹھ ووٚتھمُت چھُ، تیٚلہِ ہیٚکہِ نہٕ خۄداے تہِ بچٲیِتھ۔ اللہ تعالیٰ کٔرِنۍ یِم سٲری حالات یِم وٕنکیٚس پیچیدٕ چھِ، اللہ تعالیٰ بدلٲیِن یِم سٲری امنس منٛز۔ اللہ تعالیٰ بدلٲیِن یِم سٲری امنس منٛز۔ یِم بے جان اور بے قصوٗر جان وٕنکیٚس گژھان چھِ، اللہ تعالیٰ کٔرِن تِہنٛدٮ۪ن گرن صبر جمیل عطا اور تِہنٛز شہادت کٔرِن قبوٗل، تِہنٛز شہادت کٔرِن قبوٗل اور مزید خوٗن خراب گژھنہٕ نِش بچٲیِن أسۍ خۄداے، مزید نۄقصان گژھنہٕ نِش بچٲیِن خۄداے، مزید بے گۄناہ مرنہٕ نِش بچٲیِن خۄداے۔ خۄدایا، ییٚمہِ کٔشیٖرِ چھُ لچھِ بوٚد جوان دیُتمُت وٕنیُک تام، لچھِ بٔدٮ۪ن ہُنٛد خوٗن چھُن وٕنیُک تام دیُتمُت۔ خۄدایا، کرکھ نا وۄنۍ یِم حالات مبدل بہ امن یا اللہ، کرکھ نا یِم حالات مبدل بہ امن یا اللہ۔ یا اللہ، سانٮ۪ن نوجوانن دِ سُدھرنُک توفیق، سانٮ۪ن بُزرگن دِ سُدھرنُک توفیق۔ أسۍ بناو سارنٕے کامل دیندار، أسۍ بناو سارنٕے کامل دیندار۔ واللہ چھِ أسۍ پُر اُمید کہِ أسۍ کرکھ نہٕ ژٕ ضایع انشاءاللہ کینٛہہ۔ یا اللہ، أسۍ سارنٕے تھاو سلامت، سٲنِس اہل و عیالس تھاو سلامت، پوٗرٕ دُنیاہس منٛز ییٚتہِ مُسلمان پریشان سارنٕے تھاو سلامت، سانٮ۪ن بچین کر حفاظت، سانٮ۪ن بچن کر حفاظت، یِم غٲر مُلکن منٛز سٲنۍ بچہٕ پران تِمن کر حفاظت، یِم کاروبار رٔنٛگۍ گٔمٕتۍ تِمن کر حفاظت۔ اور یا اللہ، یِم خصوٗصاً سٲنۍ حاجی صاحبان وٕنکیٚس نیران، یا اللہ، یِم نیرن ٲخری دمس تام، یا اللہ، تِہُنٛد سارنٕے ہُنٛد حج کر قبوٗل۔ یا اللہ، أسۍ تہِ واتناو پننِس گرس، أسۍ تہِ واتناو پننِس گرس، بار بار واتناو۔ یِم گٔمٕتۍ چھِ تِم واتناوُکھ بیٚیہِ، اور یِمن ارمان چھِ وٕنہِ چھِنہٕ گٔمٕتۍ کِہیٖنۍ، یا اللہ، تِم تہِ واتناوُکھ پننِس گرس۔ یا اللہ، یِم سٲری دعا کر قبوٗل، محض بپاش رسول مقبول صلی اللہ علیہ وسلم۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب۔ اذان دِ۔